السلام علیکم ورحمۃ اللہ وبرکاتہ مےٚ چھُ ناو اعجاز نبی ہندو أسۍ چھِ بَسان شہرِ خاصَس منٛز عیٖدگاہَس منٛز أسۍ چھِ سپوٹٕس واریاہ شوقیٖن ییٚتہِ طٔریٖقہٕ ییٚتہِ اَسہِ چھِ وٕچھان سورُے ییٚتہِ عیٖدگُک ماحول کیٛاہ چھُ أسۍ چھِ وَنان ییٚتہِ چھِ تیٖتۍ لیجَنٛٹ پٕلیر درٛامٕتۍ ییٚمہِ عیٖدگاہ منٛزٕ یِم مِثالہٕ یعنی واریاہَن اِنٹَرنیشنَل سطحَن پٮ۪ٹھ گٔے گِنٛدنہِ مگر تُہۍ وٕچھِو ییٚمہِ أسۍ چھِ وَنان گورمٮ۪نٛٹَس یِژھٕے یٲژ أپیٖل کَران کہِ یَتھ عیٖدگاہَس کُن دیٖتو تَوَجوٗ تاکہِ یِم تہِ سٲنۍ لۄکٕٹۍ بٲے چھِ بَچہِ چھِ یِم أسۍ اولاد چھِ تِم گٔژھۍ اَمہِ بدکٲری نِش یعنی ڈرٛگہٕ نِش دوٗر تِم روزان رِلیٹِڈ یَتھ سپوٹسَس سۭتۍ تُہۍ وٕچھِو کۭتیاہ شوقیٖن چھِ ییٚتہِ سپوٹسَس سۭتۍ سٲنۍ لۄکٕٹۍ بٲے واریاہ بُزرٕگ چھِ تُہۍ وٕچھِو شام چھُ آسان ییٚتہِ کۭتیاہ چھِ فُٹ بال آسان گِنٛدان مگر أسۍ چھِ گورمٮ۪نٛٹَس خاص کَر گورمٮ۪نٛٹَس أپیٖل کَران کہِ یَتھ عیٖدگاہَس کُن دیٖتو تَوَجوٗ کیٛازِکہِ أسۍ کَرو کٲم أسۍ تہِ چھِ پنٛنہِ عُمرِ ییٖتِس اَسہِ وٲژ عُمر گِنٛدان ییٚتہِ مگر اَکھ چیٖز یَتھ یہِ چھُ نظر انداز یِوان یہِ عیٖدگاہ کَرنہٕ کیٛازِکہِ یہِ چھُ شہرِ خاصَس منٛز یہِ چھُ یِوان نظر انداز کَرنہٕ أسۍ چھِ رُکوٮ۪سٹ کَران گورمٮ۪نٛٹَس کہِ یَتھ عیٖدگاہَس کُن دیٖتو تَوَجوٗ تاکہِ سٲنۍ لۄکٕٹۍ بٲے یِم اولاد چھِ نٔو جَنریشَن چھِ سۄ روزان بدکٲری نِش ڈرٛگسہٕ نِش باقٕے بُرایو نِش روزان تِم دوٗر تِم روزان سپوٹسَس رِلیٹِڈ تاکہِ تِمَن تہِ گژھِ ہا باقٕیَن لۄکٹٮ۪ن بَچَن تہِ گژھِ ہا دِلَس منٛز شوق پٲدٕ تِم گِنٛدہَن عیٖدگاہَس منٛز کِرکَٹ باقٕے فُٹ بال گِنٛدان ییٚتہِ وٕچھو لۄکٕٹۍ بَچہِ چھِ شامَس آسان ییٚتہِ فُٹ بال گِنٛدان تُہۍ دِیِو یَپٲرۍ نظر وٕنکٮ۪س کیٛاہ چھُ عیٖدگُک حال کیٛاہ چھُ ییٚتہِ چھِ نِوان ییٚتہِ وٲژ ییٖژاہ بٲژ ییٚتہِ یہِ کہِ ییٚتہِ چھِ نِوان درٛمُن کٔڑِتھ عیٖدگاہَس منٛز گَرَن منٛز چھِ وَوان تُہۍ وٕچھِو کیٛاہ ییٚتہِ چھِ پانَے ییٚتہِ یعنی والَنٹیرٕے چھِ ییٚتہِ لٔڑکہٕ تِم چھِ دَرواز کَران بنٛد ییٚتہِ یِمَن دَرواز یِم کُلُف نِیِتھ یِمَن کٔڑِتھ تِم کٕنِتھ ییٚتہِ اَمی موٗجوٗب چھِ أسۍ گورمٮ۪نٛٹَس اِستِدا کَران أسۍ رُکوٮ۪سٹ کَران پٕلیٖز مگر یَتھ عیٖدگاہَس کُن دیٖتو تَوَجوٗ کیٛازِ یہِ چھِ ییٚتہِ چھِ واریاہ تِتھۍ پٕلیر درٛامٕتۍ یِم بین الاقوامی سطحَن پٮ۪ٹھ گٔے گِنٛدنہِ اِسلیے أسۍ چھِ بیٚیہِ تہِ رِکوٮ۪سٹ کَران کہِ یَتھ پٮ۪ٹھ دیٖتو تَوَجوٗ خاص کَر دیٖتو أسۍ تہِ روزو محفوٗظ سون عیٖدگاہ روزِ ہا محفوٗظ اَسَلامُ علیکُم